لگیو بلاے جبیٖنس، لگیو بلاے جبیٖنس۔ سِراط وتران لگیو آز چھِ اَسہِ بار بار اَنان، چاہے صاحبِ خانَس چھُ حضرت زہرا توفیٖق دِوان، اَسہِ چھِ دعوت دِوان، تھاو۔ أسۍ چھِ یِوان، شوق چھِ یِوان۔ کیٛازِ؟ اِمام حُسینَس وَرٲے چھَنہٕ کانٛہہ وَتھ۔ ییٚلہِ أسۍ نظر پانَس ترٛاوو، کانٛہہ وَتھ چھَنہٕ۔ جوانو، یِمن وَنان، یِم کیٛاہ کرن؟ ہے، یِم کیٛاہ کرنہِ اژن مجلِس منٛز؟ یِہِنٛدِ خٲطرٕ چھُ حُسین تیُتھُے، یُتھ مومنہٕ سٕنٛدِ خٲطرٕ حُسین۔ کیٛازِ؟ اِمام حُسین چھُنہٕ کٲنٛسہِ وَنان، "ژٕ نیر واپس"، بلکہِ سُہ چھُ دروازٕ ترٛاوان یَلہٕ۔ پگاہ عیٖدِ غدیٖر نیرِ اَکہِ اَندٕ، بیٚکہِ اَندٕ آسہِ اِمام حُسین دروازٕ یَلہٕ۔ سُہ آسہِ پرٛاران، کُس کُس آو بدلہٕ نِنہِ، کُس کُس آو صدا دِنہِ یَتھ دروازس۔ عزادارانِ سید شہدا، ییٚمِس محمد یاسیٖنس، أمِس چھُ شک۔ کانٛہہ زن یی وۄنۍ، یہِ زانہِ نہٕ تَس، سُہ زانہِ نہٕ أمِس، یی۔ مےٚ چھُنہٕ باسان یہِ کَرِ تٔمِس واپس، سۄ چھَنہٕ کَتھٕے۔ ییٚتی آسن کۭتیٛاہ تِم عزیٖز بُزرگ، تِم بَڑٕ احترام سان تٔمِس بیٚہن، بَڑٕ عزت افزٲیی کرن۔ وۄنۍ یُس حُسین علیہ السلام سُنٛد گرے عزت افزٲیی خٲطرٕ بنیو، مےٚ چھُنہٕ باسان عزادار، مےٚ چھُنہٕ باسان وۄنۍ۔ یہِ لٲج اَسہِ کٔنۍ، کَتھ؟ مورمہٕ۔ یہِ ترٛٲو اَسہِ کٕنہٕ کٔنۍ، ترٛٲو اَسہِ یہِ مورمہٕ۔ کیٛازِ؟ حضرت سید شہدا علیہ السلامس لوٚگ کٕن کوفس منٛز۔ مےٚ چھُو تۄہہِ زانٛہہ ووٚنمُت، تُہۍ پٔرِو مِصرٕ۔ تُہۍ چھِو پانَے پَران۔ مگر آ، اَکھ چیٖز وَنہٕ بہٕ، اگر نہٕ تُہۍ مِصرٕ پٔرِو تُہۍ، وَدَن باقٕے ہیٚکِو تُہۍ بہتر۔ ؤلِو یِم زٕ وَنو، کیٛازِ یِم عزیٖزَن ووٚن۔ بیٚیہِ پَرو، دۄیہِ لَٹہِ پَرو یِم مِصرٕ زٕ۔ أتی منٛگو خۄدایَس، دٮ۪و پروردگار سانٮ۪ن گۄناہَن کَرِ گُزران۔ ییٚتہِ گُزرے، یَتھ ؤریَس گُزرے ییٚتہِ واریاہ برگزیدٕ شخصیت گُزرے۔ بڑٕ نامور شخصیت گُزرے۔ حضرت زہرا کٔرِنۍ تِہنٛزِ قبرٕ پُرنوٗر۔ واریاہ بٮ۪مار چھِ پننہِ نظر۔ عزیٖز چھِ بٮ۪مار۔ واریاہ عزیٖز چھِ بٮ۪مار۔ آغا صٲب چھِ بٮ۪مار۔ بحقِ حضرت زہرا سلام اللہ علیہا سارنٕے بٮ۪مارن سان تِہنٛدِس دٲدِس کرِ پننہِ دوا خانُک۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کرِ پننہِ لطف و کرمُک دوا۔ بوٗزتو حضرت گژھِ ہا رضا۔ سلام حضور۔ دِل پھُٹِتھ وَنو منٛز نارس۔ اکھا دٔدۍ تہٕ کٔرۍ زِ چشمہٕ قدمن فدا غمخوار اُمتن ہٕنٛدِس۔ اُمتی، اُمتی دِوان صدا۔ رسول خدا پروردگار۔ کرٛیکھ چھو تۄہہِ یاد۔ ؤلِو تہِ ترٛاوو۔ خلقو چھُس حیران تہٕ ؤنِو مےٚ سۭتۍ دربار۔ خلقو چھُس حیران تہٕ مےٚ چھُم نہٕ یِوان کینٛہہ وار۔ نظر بۄن، بس، مِصرع سٔمجھِو۔ یتیٖم نکھٕ والُن پھِران۔ نہ ؤنِو نہ وَدان وَدان۔ شیرِ خۄداے سُنٛد ناو۔ ظُلمہٕ سہلابو کِنہٕ وَنہٕ۔ تُہنٛدٮ۪ن تمامن مُشکِلاتن کٔرِن آسان۔ تُہُنٛد جمیع حوٲیِج کٔرِن روا۔ یِمن میانٮ۪ن عزیٖزن، میانٮ۪ن جِگر گوشن، میانٮ۪ن جِگر بنٛدن، میانٮ۪ن یِمن قسمت گاشن، یِمن میانٮ۪ن عزیٖز باین، جوانن، یِمن رٔچھِن از ہر بلا۔ یِہِنٛدۍ حاجات کٔرِن روا۔ یِم سٲنِس قومس منٛز بے روزگار، خدایا، گژھن شیرِ مرتضیٰ یِمن سارنٕے کر عزتُک روزگار عطا۔ یِمن نہٕ اولاد، تِمن کر اولادِ صالحہ عطا۔ وٕچھِو دوست دارو، ووٚنمو حض، تۄہہِ چھُو باسان اَمہِ زیادٕ چھُو تۄہہِ پرنٕچ ضروٗرت؟ ؤنِو اَکے لَٹہِ، اَمہِ پَتہٕ وَنو نہٕ بہٕ۔ اَکے لَٹہِ ؤنِو، وٕچھِو کیٛازِ چھِ أسۍ وَنان۔ بہٕ چھُو حٲضِر، اَکھ جُملہ وَنہٕ بہٕ۔ معٲفی منٛگو، اَکھ جُملہٕ وَنہٕ۔ ییٚلہِ علی مرتضیٰ ہَس غسل دیُتُکھ، ہے، ییٚتہِ چھُو حض تُہۍ، ووٚنمو حض، ییٚتہِ چھُو حض برٛونٛہہ لگاو۔ ییٚلہِ حض تُہٕنٛدِس آگس، تُہٕنٛدِس مُشکِل کُشاہس ییٚلہِ غسل دِوان چھِ، ییٚلہِ غسل دِوان چھِ، تانۍ ووت ہُے وَدنَس، تانۍ ووت ہُے وَدنَس۔ یِم چھِ زٕے جایہِ۔ واللہ، یِم چھِ زٕے جایہِ۔ یا ووٚن پانہٕ علی مرتضیٰ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ حضرت زہراہس پہلو وٕچھُن پھُٹرٲوِتھ۔ یا ووٚن تَمہِ ساتہٕ، نہ، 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 مےٚ چھُ عادت روٗدمُت۔ مےٚ چھُ عادت، واللہ، حقیٖقتاً۔ اَتھ منٛز چھُنہٕ کٕہٕنۍ دۄہرٲیی چھَنہٕ۔ اَتھ منٛز چھُنہٕ کٕہٕنۍ بخۄدا مُبالغہٕ چھُنہٕ واللہ اَتھ منٛز کینٛہہ۔ مےٚ چھُ پانَس، ییٚلہِ مےٚ کانٛہہ حدیٖث نوٚو وَنُن آسہِ، حدیٖث کانٛہہ کِتابہِ پٮ۪ٹھ پَرٕ، گۄڈٕ وَنان سُہ، ییٚلہِ کوٗشِش چھُس کران، بہٕ گوٚژھُس بڈگامہِ آسُن۔ حضرت زہرا سُنٛد چھُم قسم، کیٛازِ؟ مےٚ چھُ یقیٖن آسان، تُہۍ دِیِو سُہ مانٛگے تَتھ، تُہۍ دِیِو سُہ داد تَتھ، یُس تَتھ داد شوٗبہِ۔ ییٚلہِ علی مرتضیٰ چھُ غسل دِوان، تانۍ لوگ ساروِیو وَدُن۔ امام حسن مجتبیٰ چھُ جامن چاکھ کران۔ عرض کوٚرُس، مولا، ژٕ کیٛازِ وَدان؟ دوٚپنَکھ، آز پیوٚو مےٚ، آز پیٚیہِ مےٚ نظر بابس شانن کُن۔ یِمن شانن کُن پیٚیَم نظر۔ آز پیٚیَم بابس نظر یتھ سیٖنس کُن۔ آز وٕچھُم پھُٹرتھ بابس۔ دوٚپمَس، یہِ کیٛاہ؟ یہِ پھُٹرتھ کیُتھ چھُ؟ دوٚپنَکھ، یہِ چھُ تَمہِ ساتُک، ییٚمہِ ساتہٕ میون باب اوس وٕچھان سٲری شیٚنٛگۍ۔ پَتہٕ اوس نیران روتلہِ یِمن یتیٖمن تہٕ مِسکیٖنن ہٕنٛدۍ باپتھ۔ آز تام چھُنہٕ مےٚ وٕچھمُت عزادارو۔ ؤنِو اَکہِ لَٹہِ حضرت علی مرتضیٰ سٕنٛدِ ناو، مگر پرٛٮ۪تھ دوستدارس، پرٛٮ۪تھ عزادارس چھُ قسم شیرِ خۄداے سُنٛد۔ پتھر بِہِتھ ییٚلہِ مِصرٕ مۄکلٲیِو، بہٕ چھُس یژھان میٲنۍ کن گژھِ ودن باکھا بوزُن۔ مگر کِتھ پٲٹھۍ دِیِو ودن باکھ؟ تس شیرِ خۄداے سُنٛد راز کٔڑِتھ، راز کٔڑِتھ، ننہٕ وورُے پھیرُن وَنو کِنہٕ وَنہٕ۔ بس، بس، بس۔ بہٕ کَرٕ، بس ژھوٚٹُے کَر۔ نہ۔ یِنہٕ وَنہٕ مُبارک۔ یَتھ عزادٲری کٔرنو رٲچھ حضرت زہرا سلام۔ بس مےٚ چھُنہٕ اَمہِ زیادٕ ضروٗرت۔ زٕ جملہٕ تہٕ بس أسۍ ترٛاوو مِصرا۔ قبرِ منٛز تہِ لرِ لرِ پھیران میانیو۔ ژےٚ ما سلامہِ جواب دِوان ٲسۍ میانیو۔ چٲنۍ تِم موجود کِنہٕ وَن۔ مےٚ کوٚر عرض، تُہۍ بوٗزِو پگاہ۔ مجلسٕے چھےٚ مُفصل۔ نہ، بہٕ وَنہٕ حضرت مسلم علیہ السلام۔ اما عزادارانِ سید الشہداء۔ تس ٲسۍ زٕ اولاد سۭتۍ۔ محمد رس رس پرٕ بہٕ یِم مِصرٕ زٕ ترٛےٚ تہٕ بس، بہٕ کرٕ۔ ییٚلہِ حٲرثن رٔٹِتھ أنۍ، یِم حٲرثن رٔٹِتھ أنۍ، کالہٕ چھُ وَنان بوے بٲیِس۔ یِم چھِ مَس نِندرِ منٛز۔ أتھۍ منٛز گوٚو اکھ بوے تھٲرِتھ۔ یہِ چھُ کران بیٚکِس بٲیِس اِشارٕ۔ بایا وۄتھ تھوٚد۔ بایا وۄتھ تھوٚد۔ بوے چھُ کران اِشارٕ بٲیِس، بایا وۄتھ تھوٚد۔ ییٚلہِ بیٛاکھ بوے بیدار گوٚو، عزادارو، یِمن یتیٖمن کٔرِو یٲری۔ پٔزۍ پٲٹھۍ پننہِ دِلہٕ ونوکھ۔ کیٛازِ؟ یتیٖم چھُنہ۔ ییٚلہِ یہِ بوے ہُشار کوٚرُکھ، دوٚپنَس، "بھاے، ژٕ کیٛازِ گوٚکھ یِتھ پٲٹھۍ ہُشار؟" دوٚپنَس، "مےٚ چھُ یقیٖن، یہِ چھےٚ سٲنۍ ٲخری راتھ۔" دوٚپنَس، "ژٕ کیٛاہ وَنان؟" دوٚپنَس، "مےٚ وُچھ بابہٕ خوابَس منٛز۔ مےٚ وُچھ رسوٗلِ خۄدا خوابَس منٛز۔ وۄتھ تھوٚد۔" عزادارانِ سید الشہداء، اَمے حالہٕ ییٚلہِ پگاہ گِرفتار کٔرۍ حٲرث۔ تُہۍ دیٖزیو کَن، امام حسین چھُ۔ لۄکُٹ بوے چھُ وَنان حٲرثَس، "ژےٚ کیٛاہ کَرُن؟ ژےٚ کیٛاہ غرض؟" دوٚپنَس، "مےٚ چھُو تُہۍ نِنۍ یِم نِجات، مٲرِتھ یا زِندٕ۔" دوٚپُس، "ژےٚ کیٛاہ؟" دوٚپُس، "اَسہِ میلہِ انعام۔" واپس چھِ یِم واپس یِوان۔ بہٕ وَنہٕ ہا رَس رَس یِم زٕ ترٛےٚ۔ دوٚپنَس کوے تقدیٖر یوٚدوَے روشن چھُ ظٲلمو، اما یتیٖمی ما ژلان چھِ ظٲلمو۔ أسۍ چھِ گٲمٕتۍ جلایہِ وطن۔ أسۍ بارٕنۍ چھِ گٲمٕتۍ جلایہِ وطن۔ اے جوانو، ووٚنمو حض یِمن جوانی۔ اے او، تۄہہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ ؤنِتھ؟ حق کِتھ پٲٹھۍ کرو ادا؟ کیٛاہ پتہ چھُ کسُنٛد وَدُن گژھِ قبوٗل۔ واللہ، واللہ، دِلہٕ وَنو، دِلہٕ وَنو۔ أسۍ چھِ گٲمٕتۍ جلایہِ وطن۔ کیٛاہ پتہ؟ دٮ۪د آسٮ۪کھ گٲمٕتۍ جلایہِ وطن، دٮ۪د آسہِ وُچھان۔ دوٚپُکھ نہ ظٲلمو، پوٚتُر مول چھُکھ نا ظٲلمو۔ اَسہِ نِتہٕ نِش ابنِ زیادٕ، اَسہِ نِتہٕ نِش ابنِ کیٛاہ روزہو بحالو، کیٛاہ روزہو یہِ ما کرن، یہِ ما کرن، تیٚلہِ کیٛاہ کرن؟ اَسہِ نِتہٕ کٕنتہٕ منٛز بازرٕ، اَسہِ نِتہٕ کٕنتہٕ منٛز ژےٚ بنی دُنیہُک مالو، ژےٚ بنی یقین چھُ حضرت یُس یہِ تُہۍ یہِ مِصرٕ پٔرِو، سٲری وَنَن دِل پھُٹِتھ۔ تیٚلہِ کیٛاہ کَرٕ؟ وۄنۍ ما کٔرٕکھ یہِ تہِ؟ تیٚلہِ کیٛاہ کَرٕ؟ ظٲلمو، توتہِ دِتہٕ فرصت نٮ۪ماز۔ خدا زانہِ سون حالو، خدا۔ توتہِ دِتہٕ فرصت نٮ۪ماز پرُن، خدا زانہِ۔ اکھ کتھ چھُنہٕ مانان۔ تیٚلہِ کیٛاہ ووٚننکھ؟ ترٛاوُن یہِ زوٚن دۄہ سیٖنہٕ وٲیِتھ۔ مےٚ گوٚو ژیر، ؤنِو کس کرو؟ مےٚ گوٚو ژیر، ؤنِو کس کرو؟ ادٕ مارٕنۍ نال موت کران ودان ودان زار زار۔ کیٛاہ کر؟ آلو دِتُکھ سانہِ مایہِ لرِ لرِ پھیران آسکھ بابو۔ خوفُک سوال پھوٚر بابو۔ أسۍ گٔے مرنس تیار کُنہِ وتہِ ولو۔ ٲخری جملہٕ۔ ییٚلہِ اکھ أسۍ گٔے تیار مرنس، وۄنۍ کٔرِو۔ أسۍ گٔے مرنس تیار کُنہِ وتہِ ولو۔ ییٚلہِ بٲیِس سر جُدا کوٚرُکھ، اَدٕ وۄنۍ بٲے کیٛاہ کوٚر؟ بس، بہٕ وَنہٕ رَس رَس پانَے بس۔ اَدٕ رَٹہِ زیُٹھ بوے، سارٕ بٲے سُنٛد۔ بڑا وضو تۄہہِ۔ مےٚ چھِنہٕ اَمہِ زیادٕ اِمام حسین۔ اَدٕ رَٹہِ کونٛژ بوے، سارٕ بٲے سُنٛد۔ صبر کٔرِو، کیٛاہ اوس کران؟ اوسُس راتھ وتھران بوے عمار، اوسُس راتھ وتھران، لگیو بلایہِ۔ لگیو بلاے اجبینس، اوسُس راتھ وتھران۔ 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 لگیو بلاے اجبینس۔ اوسُس راتھ وتھران، لگیو۔